کران آسہِ، ییٚلہِ سون نوجوان آز ڈانس کران چھُ، شراب چٮ۪وان چھُ، چرس چٮ۪وان چھُ، کیا اس کو شرم نہیں آتی ہے؟ تہٕ أمِس چھُنہٕ اَتھ پٮ۪ٹھ شرم یِوان کینٛہہ کہِ پیغمبر علیہ الصلوۃ والسلام دستِ مبارک آسہِ اور میون گریبان۔ پروردگارا، اَسہِ چھے پتہ، اَسہِ چھِ آسان یپٲرۍ طرفہٕ اکھ ملک، بیٛاکھ ملک چھُ ییٚمہِ طرفہٕ آسان، اور اَسہِ چھِ یہِ گواہی دِوان، اشہد ان لا الہ الا اللہ۔ آز چھا نیران سانہِ مستوٗراتن ہٕنٛز زُبانہِ منٛز صُبحس وۄتھنہٕ وِزِ کلمہ طیبہ؟ برونٛہہ ٲسۍ حٲج صٲب تہِ پران، شُرۍ تہِ ٲسۍ پران، موج تہِ ٲس پران، کوٗر تہِ ٲس پران۔ یوٚتام نہٕ یہِ کینٛہہ نتہٕ کینٛہہ ذکر اللہ کرِ ہا، تہجد پرِ ہا، أمِس ماجہِ ٲسۍ ونان، چٲنِس بُتھِس پٮ۪ٹھ کیُتھ ہس نوٗر چھُ؟ سۄ ٲس دپان، ؤری واد گٔے، مگر مےٚ گوٚو نہٕ تہجد زندگی منٛز فوت کینٛہہ۔ حٲج صٲبس ٲسۍ پرٛژھان، چٲنِس یتھ چہرس پٮ۪ٹھ کیُتھ ہس نوٗر چھُ؟ انسان چھُ ونان، ہمیشہ وٕچھے، کینٛہہ بُتھ چھِ بنان انسانس راحتُک ذٔریعہٕ، کینٛہہ چھِ بنان بے سکوٗنی ہُنٛد ذٔریعہٕ۔ سکوٗن اوس برونٛہہ حٲصِل گژھان، وٕچھان اوس حٲج صٲبس کُنتھ۔ اگر گرس منٛز بے سکوٗنی چھِ، حٲج صٲبس سُنٛد دیٖدار کٔرِتھ، یہِ ہا چھُ تہجدُک پابنٛد۔ کوٚت گٔے سۄ تہجد نماز؟ کوٚت؟ ییٚمہِ ساتہٕ صُبحس یِوان اوس سون بُزرگ، موج ٲس صُبحٲے ژوٚٹ آسان بناوان، اتھ سۭتۍ ٲس کلماتن ہُنٛد ورد کران، اشہد ان لا الہ الا اللہ و اشہد ان محمد۔ أمِس ماجہِ اوس پرٛژھان حٲج صٲب تہِ، مولوی صٲب تہِ اوسُس پرٛژھان، موجی ژٕ کیٛاہ یہِ کران؟ دپان ٲس، مےٚ چھُ پننیو اسلافو، پننیو زِٹھیو، پننیو بُزرگو، پننیو اولیاء کرامو ہیٚچھنومُت۔ نمبر 1، ییٚمہِ ساتہٕ ژٕ کھٮ۪ن بنایکھ، نمبر 2، ییٚمہِ ساتہٕ ژٕ چٮ۪ن بنایکھ، چانہِ زُبانہِ پٮ۪ٹھ گژھِ ذکر اللہ تَمہِ وِزِ آسٕنۍ، درود شریف گژھن آسٕنۍ۔ اَمہِ سۭتۍ کیٛاہ گژھِ موجی؟ دَپٮ۪س، یہِ میون اولاد گژھِ ہے نیکوکار بَنُن، یہِ گژھِ ہے نماز گُزار بَنُن، یہِ گژھِ ہے پگاہ کل جا کر، یہِ گژھِ ہے حافظ قرآن بَنُن، عالم باعمل بَنُن، مفتی اعظم بَنُن۔ مگر تیٚلہِ ٲسۍ تِم افراد تہِ تیار گژھان۔ دوستو، سانٮ۪ن ماجٮ۪ن ہُنٛد خاص کردار چھُ سانٮ۪ن بچن متعلق۔ حضرت امام شافعی رحمہ اللہ، تِم فرماوان، بہٕ بنیوس نہٕ ہنٛگ تہٕ منٛگے امام کینٛہہ، بلکہِ تتھ پٔتۍ کِنۍ چھُ دعا۔ اور میٲنۍ موج، میٲنۍ والدہ ٲس ہمیشہ مےٚ خٲطرٕ باوضوٗ تیار کران۔ آز اگر سٲنۍ موج تہٕ بیٚیہِ اگر سون بُزرگ یژھان چھُ، میون اولاد گژھِ مےٚ خٲطرٕ فرمانبردار بنُن، تٔمِس پزِ ضروٗر نمازن ہُنٛد اہتمام کٔرِتھ، صبح ؤتھِتھ اللہ پاکس متعلق ییٚلہِ سُہ واریاہ دعا کرِ، پننِس زِراعتس خٲطرٕ دعا کرِ، پننِس مکانس خٲطرٕ دعا کرِ، پننہِ مالدٲری خٲطرٕ دعا کرِ، تِمن دعاہن منٛز کرِ اکھ دعا یہِ تہِ شٲمِل کہِ میون اولاد گژھِ ہے نیکوکار بنُن۔ ٹھیٖک چھُ، دُنیا تہِ مِلہِ أمِس، مگر کم از کم گژھِ ہے نیکوکار بنُن، حافظ قرآن گژھِ ہے بنُن، عالم قرآن گژھِ ہے بنُن، مفتی اعظم گژھِ ہے بنُن۔ کروا کِنہٕ کِہیٖنۍ نہٕ؟ انشاءاللہ۔ ہاں، کروا کِنہٕ کِہیٖنۍ نہٕ؟ مختصر ٹایم چھُ، اس لیے یِم کینٛہہ معروضات آسہِ، مگر مےٚ چھِ اُمید انشاءاللہ شیخو پورہ بستی، یُس تۄہہِ برونٛہہ کالیُک کلچر اوسوٕ، نماز پرنہٕ خٲطرٕ ٲسِو مسجد یِوان، پتہٕ ٲسِو بنٛد کُٹھِس منٛز آسان، زورٕ زورٕ بڑِ بڑِ قرآن مجید پران۔ تُہۍ ٲسِو ونان، اتھ ٲسۍ برونٛہہ ونان سُہ شٲعر اکھ، ہو ہو واتے ناو کوٚتُے، ہاں؟ تتہِ چھِ جناب مصطفیٰ۔ اگر آز یہِ آواز لگاوو، اکھ حٲج صٲب چھُ بنٛد کمرس منٛز فلمہٕ وٕچھان، بیٛاکھ حٲج باے چھِ بیٚیِس کمرس منٛز بنٛد کمرس منٛز فلمہٕ وٕچھان، بوے تہِ چھُس بنٛد کمرس منٛز فلمہٕ وٕچھان، ناچ گانا وٕچھان۔ اگر یِہے واو وۄتھِ، مدینہ طیبہ واتہِ اور پیغمبر دو جہاں صلی اللہ علیہ وسلم فرمایہِ أمِس، کیٛاہ حال چھُ میانہِ اُمتُک؟ شیخو پورہ بستی ہُنٛد کیٛاہ حال چھُ؟ کتھ حالس منٛز ترٲوِتھ ژےٚ تِم؟ تِم وننس، اکھ اوس ریکارڈ بوزان، بیٛاکھ اوس گٮ۪وان، بیٛاکھ اوس ڈانس کران، بیٛاکھ اوس غیبت کران، بیٛاکھ اوس نہٕ، یعنی اللہ پاک سُنٛد ناو تہِ اوس نہٕ کینٛہہ، پیغمبر علیہ السلام نامِ مبارک تہِ اوس نہٕ کینٛہہ، صحابن ہُنٛد ناو تہِ اوس نہٕ کینٛہہ، مسجد آسہٕ خٲلی، بستی آسہٕ ویران۔ اور ییٚمہِ ساتہٕ کانٛہہ بدل کانٛہہ فنکشن آسہِ، تتھ منٛز ٲسۍ آسان ڈانس تہِ کران، ہُتہِ ٲسۍ کران، ییٚتہِ ٲسۍ کران، مگر ییٚلہِ قرآن کریٖمٕچ مجلس ٲس آسان، تتھ منٛز ٲسۍ نہٕ گژھان شٲمِل۔ کیٛاہ واو دی گوٲہی تتٮ۪س، ہاو ہاو واتے ناو کوٚتُے، تتہِ چھُ جناب مصطفیٰ، مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ تِمن نِش سٲنۍ اعمال واتان آسن دوستو، کیٛاہ دِلس پٮ۪ٹھ آسہِ نہٕ، قلمِ اطہرس پٮ۪ٹھ آسہِ، حٲج صٲبُن دستِ گریبان آسہِ اور میون دستِ مبارک آسہِ، کیٛاہ جواب دِمو پیغمبر علیہ الصلوۃ والسلام؟ کیٛاہ جواب دِمو حضرت محمد عربی صلی اللہ علیہ وسلم؟ کیٛاہ جواب دِمو میر سید علی ہمدانی رحمۃ اللہ؟ کیٛاہ جواب دِمو میر محمد صٲبس؟ کیٛاہ جواب دِمو تتھ؟ آز کٔرِو دوستو تہیا، آز کٔرِو یہِ بستی تہیا۔ اسہِ چھنہٕ کُنہِ تہِ صوٗرتس منٛز اللہ تعالیٰ سٕنٛز نافرمٲنی کرٕنۍ کینٛہہ، پیغمبر علیہ السلام سٕنٛز نافرمٲنی کرٕنۍ کینٛہہ، صحابن ہٕنٛز نافرمٲنی چھنہٕ کرٕنۍ کینٛہہ، دیٖنٕچ نافرمٲنی چھنہٕ کرٕنۍ کینٛہہ۔ دیٖنس پٮ۪ٹھ چھِ سٲرٕے زندگی گُزارٕنۍ۔ میون مرُن، میون زیُن، میون وۄتھُن، بِہُن، شۄنٛگُن اور میون شادی بیاہ، یہِ گژھِ سورُے دیٖنس مُطٲبِق آسُن۔ یِہوٚے چھُ پیغام یِمن حفاظن ہُنٛد۔ یہِ چھُنہٕ معموٗلی تۄہہِ کینٛہہ، یہِ چھُ اکھ پیغام اکھ تۄہہِ خٲطرٕ۔ اور تُہنٛدِ بستی منٛز گوٚو اکھ حافظ صٲب کھڑا۔ اگر تُہُنٛد تعاوُن أمِس سۭتۍ آسہِ، یہِ بنہِ پگاہ عالم، پگاہ بنہِ مُفتی یہِ، لیکن سۭتۍ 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 تعاوُن آسہِ تیٚلہِ، ییٚلہِ تُہُنٛد دِل سفید آسہِ، ییٚلہِ نہٕ تُہُنٛد دِل سیاہ آسہِ نہٕ کینٛہہ، ییٚلہِ تُہُنٛد دِل زنٛگہٕ دِل، زنٛگ آسہِ یِمن لوٚگمُت کینٛہہ، تیٚلے چھِ یِم چیٖز مُمکِن۔ انشاءاللہ کرو کوٗشِش اور آیندہ کرو عزم مصمم، پنٕنۍ بچہِ بناوکھ حافظ قرآن۔ سۭتۍ میون بچہِ ٲسِن ڈاکٹر تہِ، میون بچہِ ٲسِن پروفیسر تہِ، اور لائر تہِ ٲسِن، اور جج صٲب تہِ ٲسِن، مگر سۭتۍ گژھِ أمِس آسُن، یہِ گژھِ حافظ قرآن آسُن۔ اکھ ذمہ دٲری چھو تۄہہِ یہِ چیٖز۔ برونٛہہ کالہِ ٲسۍ ونان، آز تہِ چھِ ونان، دپان، یُس رنگ پتہٕ کرنہٕ چھُ یِوان، سُے رنگ چھُ غٲلب روزان۔ یتھ مسجد پاکس منٛز آسن واریاہ رنگ کٔرمٕتۍ، لاسٹس منٛز لگوو اکھ سفید رنگ، یِہوٚے سفید رنگ چھُ اسہِ سارنٕے باسان۔ اس لیے دوستو، آز چھو تۄہہِ ذمہ دٲری اکھ بیٚیہِ تہِ۔ اکھ ذمہ دٲری چھِ، ییٚمہِ ساتہٕ سون بچہِ صُبحس سکوٗل نیرِ، أمِس ٲسۍزیو ونان، کلمہ طیبہ پر، پتہٕ گژھِ سکوٗل۔ ہاں، نماز پر، پتہٕ گژھِ سکوٗل۔ درسگاہ گژھ، پتہٕ گژھِ سکوٗل۔ امہِ پتہٕ ییٚمہِ ساتہٕ یہِ درمیانس منٛز یُس وقفہٕ چھُ، اتھ منٛز پرِ یہِ انگلش کتاب تہِ، ساینس تہِ پرِ یہِ، میتھمیٹکس تہِ پرِ تہِ، کیٛاہ کیٛاہ کتاب پرِ یہِ، مگر شامنس ییٚمہِ ساتہٕ شۄنٛگنہٕ برونٛہہ بیٚیہِ تہِ کرو پننِس ایمانس تجدید، اشہد ان لا الہ الا اللہ۔ یِمن بچن آسو ونان، کلمہ طیبہ پٔرتھٕے شۄنٛگزیو۔ ہاں، صحابن ہٕنٛدۍ کینٛہہ واقعات ونہوکھ، اس لیے روزِ سُہ رنگ غٲلب ہمیشہ، تُہنٛز زندگی تہِ چھِ کامیاب، ٲخرت تہِ گژھِ تُہُنٛد کامیاب۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ کیٛاہ وَنیٛاو علامہ اقبالن، محمد بھی تیرا، جبریل بھی تیرا، قرآن بھی تیرا، مگر یہ حرف شیریں ترجمہ تیرا ہے یا میرا۔ ییٚلہِ قرآن پٔرِو نا، اتھ منٛز چھِ شیریں، نہ حظ، اتھ منٛز کوتاہ مِٹھاس چھُ، اتھ منٛز کوتاہ مِٹھاس چھُ۔ برونٛہہ کالہِ اوس نہٕ لوٗکن تگان پرُن تہِ کینٛہہ، لیکن تیٚلہِ تہِ ٲسۍ پران، دپان ٲسۍ مِٹھاس۔ یوٚتام نہٕ بہٕ پرٕ قرآنِ مجیدُک اکھ آیہِ، اکھ رکوع یوٚتام نہٕ پرٕ، اکھ صف یوٚتام نہٕ پرٕ، توٚتام نہ حظ چھُم نہٕ سکوٗن یِوان کینٛہہ، توٚتام چھُم نہٕ دِلٕے ونان چاے چےٚ۔ آز أزکہِ بعد بناوو بیٚیہِ پنٕنۍ یہِ زندگی تٔتھۍ نہجس پٮ۪ٹھ، تٔتھۍ منٛز چھِ اَسہِ تہِ کامیٲبی انشاءاللہ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔